او، گاسَس منٛز بیوٗٹھُس بہٕ ژھۄپہٕ کٔرِتھ۔ مےٚ کُس وٕچھِ، اے، اوٗرۍ چھُس کھٮ۪وان مَٹر ہٮ۪ما ہٮ۪ما۔ ہے، موٗد ہے گرمہٕ سۭتۍ۔ ہے، یہِ گوٚو تاوَن، ہے، یوٗت چھےٚ گرم، ہے۔ وٕنکٮ۪س بجے برابر صُبحٕچہِ کٔژ؟ 6 بجے 13 مِنٹ بجے، 6 بجے 13 مِنٹ۔ مےٚ پیوٚو سُلہِ وۄتھُن، أکِس جایہِ چھےٚ مٹر ژوَل اکھ۔ اوترٕ پٮ۪ٹھ ووت مےٚ زنٛگا، بہٕ کَرٕ مٹر ژوٗر، بہٕ کَرٕ مٹر ژوٗر، تِکیٛازِ یُہُس کھیوٚو نہٕ مےٚ مٹر وٹر کِہیٖنۍ نہٕ۔ لیکن اوترٕ پٮ۪ٹھ اوسُس بہٕ زاگان، بہٕ کھٮ۪مہٕ ہا مٹر۔ واریاہ لٹہِ روٚٹہوس تہِ بہٕ ژوٗرِ، بہٕ ژوٚلُس۔ لیکن آز آوُس بہٕ صُبحٲے 5:45، تِکیٛازِ مےٚ دوٚپ بہٕ کَرٕ مٹر ژوٗر۔ ویٖڈیو وٕچھزیو اینڈَس تام، بہٕ ہاوٕ مٹر کیٛاہ چھُ تَتھ ژَولہِ، اَکھ اَکھ ہٮ۪م چھا کہِ یِژھٕے۔ تُہۍ وٕچھزیو اینڈَس تام۔ یَپٲرۍ چھِ ژوٗنٛٹھۍ پٔپۍ، مگر یِم کھٮ۪مو نہٕ کینٛہہ، یِم کَرو ریٚتۍ کھنٛڈ ژوٗر۔ وٕچھ سا ژوٗنٛٹھۍ کیٛاہ پٔپۍ چھِ، اوہ اوہ، یاوَے ژُکھٔمِل چھِ یِم۔ تُہۍ وٕچھزیو ولاگ اینڈَس تام، بہٕ ہاوٕ ولاگَس کیٛاہ مَزٕ یی۔ یُس یہِ یَپٲرۍ چھُ، یَتھ مۄکلووُکھ یورٕ سٲرسٕے مٹر ژوٗر کٔرِتھ، اس لیے پیوٚو مےٚ آز صُبحٲے یُن۔ مےٚ دوٚپ نہ، آز کَرو ضروٗر تہٕ ضروٗر مٹر ژوٗر، اس لیے وٕچھزیو ولاگ اینڈَس تام۔ A few moments later. ییٚلہِ ووتُس بہٕ مٹر ژَولہِ منٛز، وٕچھِو سا مٹر کیٛاہ چھُ۔ اوہ اوہ، وۄنۍ بیٚہمو أسۍ ییٚتی، کھٮ۪مو أڑِس گٲنٛٹَس مٹر۔ گۄڈٕ چھِ پٮ۪وان نظر دِنۍ أنٛدۍ پٔکۍ ما چھُ کانٛہہ، اگر آسہِ کانٛہہ تیٚلہِ ژَلو گَرٕ۔ آفتاب لوٚگ یَپٲرۍ کھَسنہِ۔ مٹر، اوہ اوہ، گاسَس منٛز بیوٗٹھُس بہٕ ژھۄپہٕ کٔرِتھ۔ مےٚ کُس وٕچھِ، اے، اوٗرۍ چھُس کھٮ۪وان مٹر ہٮ۪ما ہٮ۪ما۔ اَکٮ۪تھ چھُ پٮ۪وان موبایل رَٹُن، تِکیٛازِ تۄہہِ تہِ گوٚژھوٕ اَتھِ ہیوٚن، نَتہٕ گژھِ پرٛابلِمٕے یٲژ ییٚتہِ۔ مگر وٕچھُن گوٚژھ نہٕ مےٚ۔ اوہ، اوہ ما۔ بہٕ چھُس زَن مٹر۔ مےٚ ؤنۍ زیو، تۄہہِ منٛز اوسا کانٛہہ مٹر ژوٗر کران لۄکٹہِ یِتھَے پٲٹھۍ کِنہٕ نہ؟ مٹر کُل، تۄہہِ ووٚنوُ مےٚ گۄڈَے، اَکھ اَکھ ہٮ۪م، اَکھ اَکھ ہٮ۪م وٕچھِو سا۔ اوہ، اوہ۔ یِم مےٚ دوس چھِ، تِمَن نہٕ مےٚ سۭتۍ کِہیٖنۍ نہٕ، تِکیٛازِ تِمَن مےٚ اوترٕ ژیرٕ ژوٗرِ، تِمو مۄکلاے نٮ۪صٕف نٮ۪صٕف ژیرٕ کھٮ۪تھ۔ وۄنۍ دوٚپ مےٚ، تِمَن اَکھ بہٕ آز مٹر ژوٗرِ تہِ، لیکن تِم مۄکلاوَن، اگر بہٕ 20 ہٮ۪مہٕ کھٮ۪مہٕ، کھٮ۪ن توتہِ نٮ۪صبا نٮ۪صٕف، پَتہٕ کیٛاہ یی تَتہِ حِصَس؟ اوہ، اوہ، یا، اوہ، مٹر ژوٗر گٔژھ کَرٕنۍ۔ یَپٲرۍ چھُ شاید ویوٚٹھ ویوٚٹھ مٹر، وٕچھِو سا۔ اوہ، اوہ۔ مےٚ ؤنۍ زیو، تۄہہِ تُہٕنٛدِ سایڈٕ چھا مٹر کِنہٕ نہ؟ اگر چھُ، تیٚلہِ گٔژھۍزیو تہٕ ژھٕنۍزیو ژوٗر کٔرِتھ سُلہِ گَرٕ۔ ہے، نہ سا ژوٗر کٔرِو۔ بیٚیہِ ؤنۍ زیو نہٕ کٲنٛسہِ أمۍ کٔر ژوٗر۔ وٕچھِو سا مٹر چیٚن کیٛاہ ووٚن مےٚ۔ A few moments later. یُس یہِ علاقہٕ چھُ، یَتھ مۄکلووُکھ یَپٲرۍ سٲرسٕے مٹر تُلِتھ۔ مےٚ دوٚپ، اگر بہٕ 5-6 دۄہ یِمہٕ، یَتھ آسہِ نہٕ کُنی مٹر۔ اس لیے ژھٕنہٕ بہٕ آز مٹر ژوٗر کٔرِتھ، مۄکلاو پریشٲنی۔ مٹر اوٚن مےٚ دُنیاہُک سۭتۍ، وٕچھِو سا، بیٚیہِ اوٚنُم چندن منٛز تہِ مٹر۔ لیکن گۄڈٕ وَنو بہٕ تۄہہِ اَکھ کَتھ، بۄنہٕ کَنہِ چھُ کمنٹ سیکشنَس منٛز لیکھِتھ "گِو سٹارٕز"۔ مہربٲنی کٔرِتھ دیٖزیو سٹارٕز، تَتھ پٮ۪ٹھ کٔرۍزیو کلِک اور دیٖزیو سٹارٕز۔ وۄنۍ وٕچھٕ بہٕ کُس کُس بوے دِ سٹارٕز برادٔری منٛز۔ دیٖزیو مگر ضروٗر تہٕ ضروٗر سٹارٕز۔ مگر مٹرس کیٛاہ مَزٕ چھُ، چاے چھےٚ مےٚ وُنہِ چَنٕے۔ صُبحٲے کھیوٚو مےٚ برٛیک فاسٹَس منٛز مٹر، سُہ تہِ کھیوٚوُم ژوٗرِ ہُنٛد مٹر۔ A few moments later. Finally مۄکلایے اَسہِ أتی پَتہٕ مٹر ژوٗر کٔرِتھ تہٕ وۄنۍ سَمکھیٛاو مےٚ یہِ۔ أمِس دوٚپ مےٚ، "مٹر ژوٗرِ کیٛازِ آوُکھ نہٕ؟" دوٚپُن، "بہٕ چھُس ڈایریا گژھان۔" أمۍ دوٚپ، "مےٚ چھِنہٕ مٹر وَیان کینٛہہ، مےٚ چھُ گژھان یٔڈ کران دود۔" پَتہٕ زانہِ اللہ تعالیٰ کیٛاہ چھُس گژھان۔ اَکھ گوٚو گرم، بیٛاکھ گوٚو ہاے گرمی، بیٛاکھ گوٚو وَلہٕ سا بایا گرما گرم، گرما گرم۔ سُے چھُ وٕنکیٚس کٔشیٖرِ منٛز چلان، وَلہٕ سا بایا گرما گرم۔ وٕنکیٚس کوٚت درٛاے سانہِ گامہٕ کٮ۪ن پلیرن چھُ فاینل أکِس جایہِ۔ وٕنکیٚس چھِ أسۍ توٗرۍ دَوان، کم از کم کٔڑۍ اَسہِ 14.5 کِلوٗمیٖٹر پایدٔلۍ۔ تھوٚکُکھ ما یا؟ ژٕ کیٛاہ چھُکھ اَسان، کیٛاہ چھُکھ ژٕ؟ ژٕ چھُکھ اَپُز وَنان یِمَن۔ اَپُز کیٛاہ چھَکھ وَنان؟ أسۍ آے نا پایدٔلۍ۔ بایِک کٔڑ اَسہِ گیٹہٕ نِش، پَتہٕ تھٲو اَسہِ تٔتی۔ پَتہٕ آے أسۍ تَتہِ پٮ۪ٹھ پایدٔلۍ یوٚتَتھ تام۔ چلو سا، ولاگ وٕچھزیو اینڈَس تام، بہٕ ہاوو تۄہہِ سٲنۍ پلیر کیٛاہ۔ سٲنۍ پلیر۔ ژٕ کیٛاہ لُکَن زَنانَن سۭتۍ دربار کَران؟ أسۍ چھِ خبر کَتھ گامَس منٛز، یہِ چھُ ژھٕنان خبر کَمَن زَنانَن سۭتۍ دربار کٔرِتھ مُفتَس منٛز۔ تۄہہِ ووٚنوُ مےٚ، یہِ چھُ کَچہِ کوٚٹ، یہِ چھُ کَچہِ کوٚٹ۔ چلو دوستو، اچھا، پَران ٲس۔ چلو دوستو، ولاگ وٕچھزیو اینڈَس تام، بہٕ ہاوو سانہِ گامٕکۍ کیٛاہ کارنامہٕ کَران آز، تہِ وٕچھو أسۍ أتی۔ باقٕے ولاگ وٕچھزیو اینڈَس تام۔ ساتھ میں راشد شیخ ایک رن بنانے میں ابھی تک، راشد نے ابھی تک اپنا کھاتا نہیں ہے۔ آپ کا پلڑا بھاری اور یہ میچ جیتنے میں کامیاب ہو گئے۔ سانہِ گامٕکۍ ٲسۍ، تِمو ہور میچ بِچاریو، وۄنۍ آسہِ تِمن ساروی کھۄتہٕ دُکھ، اَسہِ تہِ چھُ دُکھ، تِکیٛازِ سٲنی بٲے چھِ۔ A few moments later. اورٕ آوُس بہٕ، لیکن مےٚ چھُ تیوٗت عٲرق وَسان، تُہۍ وٕچھِو آفتابَن کیٛاہ زور کوٚر نیٚبٕرۍ کِنۍ، تال دَزان چھےٚ وٕنکیٚس تمام لُکَن، نیٚبٕرۍ کِنۍ چھَنہٕ مٔچھ تہِ یِوان اَتھِ، اِنسان چھُ دَپان نیٚبٕرۍ کِنۍ آسہِ اَتھ مٔچھ ژھانٛڈان، لیکن مَچھِ تہِ چھےٚ وٕنکیٚس پنٛنٮ۪ن پنٛنٮ۪ن گَرَن منٛز بِہِتھ، کیٛازِ اورٕ چھُ گرم، یوٗتاہ چھُ مےٚ کوٚرُن مےٚ گرم اور مےٚ ووٚتھ عٲرق تہِ، مےٚ چھُ باسان بہٕ بیٚہمہٕ فریٖزرَس منٛز۔ بہتر چھُ فریٖزرَس منٛز اَژُن ژھۄپہٕ کٔرِتھ۔ It's the motherfucking D-O-double-G. ہو موٗد۔ اوہ، اوہ۔ اوہ، اوہ، تہ گرم۔ اوہ، اوہ، موٗد گرم سۭتۍ۔ اوہ، یہِ گوٚو تاوَن، ہے، یوٗت چھا گرم، ہو۔ ہے، بہٕ فریزرَس منٛز بیوٗٹھُس۔ او، لایٹ تھٲوِو یَلَے، او، مےٚ گٔے شاہ بنٛد، او، بہٕ مَرٕ نَکھَس، او۔ او، گرم، او، گرم، او، تاوَن۔ ہے، مےٚ ؤنۍ زیو تُہُنٛد کِنۍ کیٛاہ ٹیمپریچر چھُ آسان گرمس؟ سٲنۍ کِنۍ چھُ مےٚ باسان دوٗن 700 ٹیمپریچر یَتھ۔ ہے، بہٕ موٗدُس۔ مےٚ چھُ باسان سون ولاگ کَرو ییٚتی اَنٛد، تِکیٛازِ فریزرَسٕے منٛز بیٚہمہٕ بہٕ وۄنۍ راتَس۔ چلو دوستو، اگر نہٕ وُنیُک تام سٲنۍ چینل، ٹھٔہر، گۄڈٕ ہاوٕ بہٕ تۄہہِ پَنُن بُتھ۔ اگر تۄہہِ وُنیُک تام سٲنۍ چینل چھو سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر۔ بیٚیہِ دیٖزیو سٹارس برادٔری منٛز، بیٚیہِ کٔرِو یہِ ویڈیو شیئر۔ باقٕے بہٕ بیٚہمہٕ فریزرس منٛز، دِیِو اجازت، اللہ حافظ۔ بیٚیہِ اگر تُہُنٛد، اوہ، اوہ، بہٕ۔